آرام سان آرام سان آرام سان. اگه بیشتر لاشی گو بیشتر جیم گذاشتم یه مثلا. میشه باسان یه گو؟ سان گوش. گوشه میشه باسان یه رستگ یاد موت موت. وار وار. باس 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 آرام سان باس باس باس. دکتر سالو کو که فون لگاو جلدی. سر اسکو دیکھو جوتے نہیں ہے ویویک ہلو سر جلدی آئیے سر ہاتھ میں کچھ ہے اس کا چکا ہے سر ایم سلو دے مہر سر وہ آ رہا ہے سر یہ میرا شکایت ہے بوٹس میں سر یس سر سر اس میں ہے کچھ سر اوہو چچنگ میں کور میں ہوا سر واقعی شی اس میں عاشق باز اس لڑکی نے لیٹر آئی لو یو ٹو واہ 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 سر یہ کیا ہے نولا کیا چھ موت بود یہ تو سوری ثبوت ڈاکٹر سالو کیس لگو تھی فون میں لگاؤں گا سر کال کروں گا اس کو میں نے کیا اس کو میں نے کیا ہلو ہاں ڈاکٹر کہاں پہ ہو آفس پر تشریف میں نشین ہاں ڈاکٹر چلو جلدی سر ہاں سر ڈاکٹر آیا ڈاکٹر آوا ہاں بالکل پھر جلدی پھر جلدی سر امشن لاش کو دایا اپ دیکھو اس سے ٹیلیسکوپ سے امس کے مسئلے چھ امس لے سوری فنگر پرنٹ لے سوری ذرا ایک منٹ رکو ویویک سائیڈ پہ او سر ہاں زبردست انسان مور مور او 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 ہلو اس کو رکھیں گے اے سی کیسا دایا کہاں ہے دایا کہاں ہے سر بولیو تک کیا کروں سالو کے کہاں ہے سر ڈاکٹر آیا سر ڈاکٹر آیا ڈاکٹر آیا ڈاکٹر آوا ڈاکٹر آیا ڈاکٹر آیا تو سچ بات ہو سر کیا لوگ یوں تو ٹائم کیا شیشہ لگا آور آور پیشنٹ بزی تھا سر کر جلدی پہ ہمت سوچ کیا ہے ایمس حساب کتاب اس ون سے جلدی جلدی ایمس رپورٹ لاش کیا گو امس کے دلیل چھ امس قتل کس کن گو تنی دو تنی چلو ٹھیک دی جائیں گے سر ڈاکٹر سر یہ مطلب ہے کہ اس کے پاس ہے ٹھیک ہے نا باڈی کے پاس میں رہا چلو ویویک پلا امس کا فون سے دبس نمبر تھا ٹریسس پر مش شک امس پر ہلو نمبر آ کروا سینڈ جو ٹریسنگ پر 101 بالکل 101 یس یس بالکل یہ سو لاش میں سو لو لیٹر آ لو لیٹر اس سوچ دایا یہ چھ کیا یہ چھکیا اوسمت آہ ہا ہا سر پرسی پورا کیا یہ کیا پرسی پورا کیا اور اکھ بسا پرسی پورا ناو چھ امس یہ سوئی کور یہ سائز تہ چھ لکھ سائز اسا ناو اسا اسا اچھا اسا ٹھیک سائز چھ یہ 7 تہ 2 فٹ 7 2 فٹ لڑکی آ لڑکی سر نمبر وچھو ماچھس ختم نمبر وچھو ماچھس نمبر ہاں سر ہاں سر 9542 7282 اکھو بس سر ویویک اپنے پاس رکھو جناب تو چھا کور مہنو اج درا وی کور دسن چاند مز بوٹ مز درا وے سنا مت یہ چھا چونے نمبر دیتن سر بھی کرے پات فون بالکل بالکل سب تو کیا مس ونا تو چھو انویسٹیگیشن گسن آ بالکل انویسٹیگیٹ چھ چلان سر نے بولا اس کو ٹھیک کیا کر سر اب دیکھ امس دومے پکرے پات فون چھ گسن گادر مشن جان سالو کیس نش نہ فون کرے گا تب اس لگا سالو کیس فون تپس چھ کیس کو تھوت مشمس تمیسن تمیس تھر تھر درد ہلو قاتل اسی پہ شک ہے اچھا سالوں کی کتنے برسوں کے سالوں کے سالوں کے کیسا باسو چا ابس لاش مز اورما چلو ٹھیک چلو ٹھیک اے کے کے ائے کوٹے شک تمس نفر سر بس لے کر سا کم دیا کر سی امسا چھ تھوڑا چھ نروس گسان چلو چلو سر اگے تیل چل اچھا تیل سائیکل اس تیل سے چلو تم چھ بکھسا بوت کے پکو سر کوچہ داش کی بیم مت کمت ہاں سر لگا لگا سائیڈ یہ مجھے ششنوت ڈیمیج اش کی کرا کرا گو بس سائیڈ لگا سائیڈ تو یہ زہر باد ششنوت چھ ڈیمیج گومت ایسے بھی کیا نل تو پکڑو ہاتھ میں امس کیا کر رہا نشا وی زسو بودرائے میں سر زسو بودرایا سر یہ چھ اوڑیشا ہاں دیکھو چاکے اوڑیشا تو ادھر دیکھ لے پٹ ادھر دیکھو چاکے سر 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 کرو تو امس نفرس بنی فون لگا بے فون ویوے فون لگا فون لگا جلدی جلدی لگا فون جس نمبر سے اپ سمپرک کرنا چاہتے ہیں تو جاپ چنا تھمت اوہ ٹریسنگ لگا ٹریسنگ والی کو فون لگا یہ کہو کوئتل سے یہ ہے سر ہم کریں گے ٹریسنگ والی دیکھ ادھر تمس ہلو نشان نمبر اک دمو اس دی ٹریسنگ پٹ یہ کتن چھو یہ کتن چھو گیس یہ کتن چھو من کین ایکس وائی زیڈ چھنا یہ کتن چھو گیس آج کی شروع کران سر ایک منٹ پریس پور سر پریس پورا پرتی پورا چلو چلو سر نکل گاڑی بیک بیک گاڑی نکل شاید ائی سر یو محبت چاہو سر سر آجا گھر میں ہو بے
ژٕ کیازِ کوٚرُتھ یہِ قتل دٔلیٖل کیٛاہ قتل چھُے ژےٚ کوٚرمُت مےٚ نہ حظ کوٚر نہٕ جیٚمِس یہِ قتل گوٚو أمِس کٔمۍ کوٚر اَسہِ فون مے ژےٚ کِتھ کٔنۍ چھُے یہِ گردن نِشان اَتھ پٮ۪ٹھ اَسہِ کُنہِ سۭتۍ لوٚگمُت ہاں سَر تَلا ژےٚ کَتہِ تھووُتھ یہِ أتی نہ مےٚ أمۍ چھُ جنٛگ کوٚرمُت کۄکر جنٛگا ہیوٗ یہِ کیٛاہ دٔلیٖل سَر ژٕ وَن پوٚز پوٚز دٔلیٖل چھِ کیٛاہ أسۍ ترٛاووتھ ژٕ یَلہٕ مےٚ نہ حظ مون نہٕ نَتہٕ لَگی ژےٚ شٮ۪ن ؤرۍیَن سَزا کۄکَر فارمَس منٛز شٮ۪ن رٮ۪تَن ہَسپَتالَس منٛز اِس لیے چھُسَے بہٕ وَنان اگر زِندگی چھی ژےٚ بَچاوٕنۍ ژٕ وَن پوٚز پوٚز مےٚ نہ حظ مون نہٕ دَیا بولو جلدی وَن کہٕ پوٚز پوٚز مےٚ نہ حظ مون نہٕ سَر وَن پوٚز آ بولے گژھان خود وَن پوٚز جلدی پوٚز دٔلیٖل کیٛاہ وَن نہ پوٚز پوٚز دٔلیٖل کیٛاہ اَکھ نی مےٚ أمۍ چَپٕنۍ ژوٗرِ چَپٕنۍ ژوٗرِ سُہ نَو نَمبر بوٗٹھ تہِ مہ اوس چونُے آ سُہ اوس میونُے بیٚیہِ کیٛاہ کوٚر واقعی چھِ وٲشی میٲنۍ زَنان أمِس لیٚکھِو پھٲسۍ أسۍ بَنیو نہ بیٛاکھ زَنان ژےٚ بَنہِ ہے نہ بیٛاکھ زَنان کَرَن ییٚتہِ چَندِ پٮ۪ٹھ چھِ دِوان ژےٚ کِتھ کٔنۍ نِیوٗ تُہۍ اٮ۪کشَن ژےٚ مورتھَن کانٛہہ سَر یہِ چھُ پھسی ہوگا أمِس دِتُے پھسی لیجام صٲب وِویک